اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، سون کلاس چھُ فِفتھ، سبجیکٹ چھُ کشمیری، ٹاپک سون چھُ کلہن۔ گوٚبرو، کلہن پوٚر اَسہِ، یَوٕ پوٚر اَسہِ کلہن پٔتمِس پیٖریڈس منٛز گۄڈٕنیُک پیراگراف، آز چھُ دوٚیِم پیراگراف یِمو پَرُن کلہن۔ تہٕ أسۍ پَرو آز گوٚبرو، اَسہِ پَریو یوٚتام، یعنی کلہنُن مول اوس۔ کلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہٕ شٲعر۔ یعنی تٔمِس کُس زبان ٲس زبان؟ سنسکرت۔ اَمیُک اوس عٲلِم تہِ، بیٚیہِ اوس شٲعری تہِ کران اَتھ منٛز۔ راج ترنگی چھِ تٔمۍ شعرن منٛز لیٚچھمٕژ۔ یُس یہِ راج ترنگی چھِ، یہِ چھِ لیٚچھمٕژ أمۍ شعرن منٛز۔ تواریٖخ علاوٕ چھِ اَتھ کِتابہِ منٛز واریاہ مَزٕدار کَتھٕ تہِ۔ تواریٖخ علاوٕ چھِ اَتھ منٛز واریاہ مَزٕدار کَتھ۔ اَتھ منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن بالَن، مرگَن، سَرَن، دٔریاوَن تہٕ وُڈرَن ہٕنٛدۍ ناو تہِ درٕج۔ اَتھ راج ترنگی منٛز چھِ کٔشیٖرِ ہٕنٛدۍ تمام یِم بال چھِ، کوہ چھِ، یِم سَرٕ چھِ، دٔریاو چھِ، وُڈٕر چھِ، تمامَن ہُنٛد چھُ ناو اَتھ منٛز درٕج۔ راج ترنگی لفظُک معنی چھُ رازَن ہُنٛد دٔریاو۔ یعنی راج ترنگی ہُنٛد مطلب چھُ، اَمیُک معنی چھُ رازَن ہُنٛد دٔریاو، بادشاہن ہُنٛد دٔریاو، بادشاہن ہُنٛد۔ یِتھ پٲٹھۍ آب چھُ آسان دٔریاو منٛز پَکان، یِتھے پٲٹھۍ آے یَتھ منٛز کشمیٖرَس منٛز واریاہ بادشاہ۔ یِتھ کٔنۍ کانٛہہ دٔریاو پَتہٕ کالہٕ پٮ۪ٹھ آز تام وَسان آمُت چھُ، تِتھے کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پَتہٕ کالہِ پٮ۪ٹھ حکوٗمت کران۔ تَوَے تھووُن اَتھ تواریٖخَس ناو راج ترنگی۔ وَنان یِتھ پٲٹھۍ یہِ پَتہٕ کالہِ پٮ۪ٹھ دٔریاو چھِ وَسان أزیُک تام، یِتھے پٲٹھۍ چھِ یَتھ کشمیٖرَس منٛز واریاہ رازو حکوٗمت کٔرمٕژ، تَوَے تھووُن اَتھ ناو راج ترنگی۔ مگر کلہنَن چھَنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ تٔمۍ چھُ ہوومُت زِ جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکَن نٮ۪تھ ہٮ۪وان۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ عام لوٗکھ مارٕ گژھان۔ کلہن اوس پانہٕ برہمن خاندانُک۔ سُہ اوس شِو مت مانان، مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ تس اوس نہٕ آلس پسند۔ آلس گوٚو یُس کامہِ ژوٗر آسہِ۔ توے چھِنہٕ آلژھن ترٛژھنہٕ کٔرمٕتۍ۔ سُہ اوس تِمن سرکٲرۍ مُلٲزِمن تہِ خلاف یِم رُشوت رٹان ٲسۍ۔ راج ترنگی چھِ بٔڑ کِتاب۔ اَتھ چھِ ٲٹھ باب، ٲٹھ حِصہٕ۔ ٲخری زٕ یعنی سٔتِم تہٕ ٲٹھِم چھِ ساروِیو کھۄتہٕ بٔڑۍ۔ یِمن اندر چھُ کلہنن پننہِ وقتُک حال تفصیٖلہٕ سان لیوٗکھمُت۔ اَتھ کِتابہِ چھِ انگریزی، اردو، کٲشُر تہٕ بیٚین زبٲنٮ۪ن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ گوٚبرو، تۄہہِ آوا سمجھ یہِ؟ یہِ چھُ کٲشُر، یہِ گژھِ یاد کرُن۔ انشاءاللہ زندگٲنی گژھِ آسٕنۍ تہٕ دوٚیمِس پیٖریڈس منٛز کرو أسۍ اَمِکۍ یہِ سوال۔